حضرت رسول پاک صلی اللہ علیہ وسلمو فرموو، مےٚ ہسا چھُ وُچھمُت دۄیہِ لٹہِ جبریل امین علیہ السلام۔ کٔژِ لٹہِ؟ پننہِ شکلہِ منٛز۔ کٔژِ لٹہِ؟ ہُتھ کٲٹھۍ اوس سُہ یِوان دۄہس منٛز خبر کٔژِ لٹہِ۔ تٔمِس چھِ 600 پکھٕ۔ کٔژ پکھٕ چھَس؟ مگر اَکہِ دۄہ آسہٕ تٔمۍ زٕ پکھٕ مُژرامژٕ۔ کٔژ؟ پتہٕ کٔژ روزٕ باقٕے بنٛد؟ 598 چھِ بنٛد، زٕ پکھٕ مُژراین۔ فرمووُکھ، مےٚ دِژ نظر جبریل امین علیہ الصلوۃ والسلامس کُن، افقس کُن۔ افق گوٚو نا آسمان، آسمانُک بٔنِم کنارٕ، مٔنٛزِم نہٕ۔ مےٚ ترٛٲو نظر، بہٕ وٕچھٕ أمِس پکھ کوٚتام چھَس۔ مےٚ ترٛٲو نظر، یوٚتام مےٚ نظر دوڑٲو، ساسہٕ بٔدۍ لچھِ بٔدۍ کِلوٗمیٖٹر آیہِ نا اوٚتام یِن نا، یِتھ کٲٹھۍ نظر دوڑایہِ اِنسان۔ نہ حظ، مشرق پٮ۪ٹھ مغربس تام نظر دوڑٲوِتھ اِنسان، جنوب پٮ۪ٹھ شمالس تام۔ فرموو، مےٚ آیہِ صرف پکھ بوزنہٕ۔ کیٛاہ؟ جبریل سٕنٛز پکھٕے یوت آیہِ بوزنہٕ، آسمان آو نہٕ بوزنَے اَمہِ سایڈٕ۔ پتہٕ ترٛٲوٕم ییٚمہِ اَندٕ نظر، خبر کۭتیٛاہ کرور بٔدۍ کِلوٗمیٖٹر چھِ یِم۔ اَتہِ آیہِ مےٚ جبریل سٕنٛز پکھٕے یوت بوزنہٕ۔ جبریل سٕنٛز؟ أمۍ کٔژ آسہٕ مُژرامژٕ؟ زٕ۔ تہٕ ییٚلہِ یہِ 96 مُژرایہِ، سُہ واتہِ نہٕ یَتھ فضاہَس۔ یہِ گوٚو اَکھ ملک، یہِ گوٚو، باقٕے ملک کۭتیٛاہ بٔڑۍ آسن۔ علامہ جلال الدین سیوطی علیہ رحمہ چھِ لیٚچھمٕژ کِتاب ملٲیکن پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ تِمو چھِ تَتھ منٛز رِوایت لیٚچھمٕژ، أڑۍ ملٲیِک چھِ تیٖتۍ بٔڑۍ ملٲیِک کہِ اگر دُنیاہُک سورُے آب اَنو سمندرن ہُنٛد، سورُے حظ یِکوَٹَے، یِم چھِ خبر کۭتیٛاہ سمندر، پتہٕ اَنو سُہ سورُے آب بیک وقت، پتہٕ ترٛاوو تہنٛدِس نٮ۪ٹہٕ کِس نمس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ منٛز اَتھس منٛز نہ حظ، نٮ۪ٹس چھُنہ نم پٮ۪ٹھ، اتھ پٮ۪ٹھ ترٛاوو سورُے سمندرُک آب، سُہ رٹہِ یِتھ کٲٹھۍ نٮ۪ٹھ۔ کیٛاہ رٹہِ؟ یِتھ کٲٹھۍ روٚٹُن نٮ۪ٹھ، یِتھ کٲٹھۍ۔ یِتھ کٲٹھۍ نہ برونٛٹھ ٲسۍ نہ ترٛاوان پھیوٚر یتھ، ہوٚتہِ ییٚلہِ ووٹ ٲسۍ ترٛاوان، پتہٕ ٲسۍ دپان پھیوٚر ترٛاوو کتھ؟ نمس۔ میٲنِس لۄکچارس منٛز ٲسۍ سِکھ، تِم ٲسۍ یِوان، تِم ٲسۍ وٕچھان ییٚلہِ کینٛہہ راوِ ہے کٲنٛسہِ۔ اَکہِ دۄہ روو أکِس ہمسایَس کیٛاہ تام کیٛاہ تام، دوٚپُکھ، "ہے، لۄکُٹ شُرا اَکھ أنۍ تون اَتہِ رٔٹِتھ۔" بہٕ اوسُس لۄکٹُے۔ تہٕ تِمَن آس بٕے أتھۍ۔ دَپان، "نِم سا یورے۔" بہرحال، ترٛوو تٔمۍ پنٛنِسٕے نٮ۪ٹَس پٮ۪ٹھ، ترٛوو تٔمۍ 2 میٖل حظ۔ پَتہٕ ترٛٲونَم پٮ۪ٹھٕ کیٛاہ تام دٔج ہِش تہٕ دوٚپُن، "دِ نظر اَتھ منٛز، ژےٚ چھُیا بوزنہٕ یِوان کِنہٕ؟" بہرحال، تہٕ نٮ۪ٹَس پٮ۪ٹھ اَنو سورُے سمندرُک آب۔ رٮ۪وایتَس منٛز چھُ، سُہ ملٲیِک رَٹہِ سورُے آب، نٮ۪ٹَس نَمَس پٮ۪ٹھ اَکھ قطرٕ پیٚیہِ نہٕ پٔژھۍ وٕچھ کینٛہہ۔ سبحان اللہ ما اعظم اللہ، کوتاہ بوٚڑ چھُ پروردگار۔ تہٕ ییٚلہِ مخلوق یوٗت بوٚڑ چھُ تہٕ خالق کوتاہ بوٚڑ۔